Dear students. أزیُک یُس ٹاپِک چھُ اَسہِ، سُہ چھُ، أسۍ کِتھ کٔنۍ ہٮ۪کو ہایبرِڈایزیشن کٔرِتھ سینٹرل میٹلٕچ اِن کمپلیکسز۔ اِن فیکٹ، اَسہِ چھِ زٕ طریٖقہٕ اَمہِ خٲطرٕ کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو أکِس سینٹرل میٹلٕچ ہایبرِڈایزیشن کٔرِتھ أکِس کمپلیکسس منٛز۔ اکھ گوٚو from the magnetic behaviour. Magnetic behaviour سۭتۍ تہِ لگہِ اَسہِ پتہ کہِ أکِس کمپلیکسس منٛز کیٛاہ چھِ سینٹرل میٹل ایٹمٕچ ہایبرِڈایزیشن۔ تہٕ بیٛاکھ طریٖقہٕ چھِ کہِ اگر أسۍ لِگینڈن ہٕنٛز فیٖلڈ سٹرینگتھ، مطلب یِم چھا سٹرانگ فیٖلڈ کریٹ کران کِنہٕ ویٖک فیٖلڈ کریٹ کران، تتھ بیسس پٮ۪ٹھ تہِ ہٮ۪کو أسۍ ؤنِتھ۔ گۄڈٕ پرو أسۍ آز کہِ میگنیٹک بِہیویئر پٮ۪ٹھ کِتھ کٔنۍ لگہِ اَسہِ ہایبرِڈایزیشن پتہ۔ سٹارٹ کرو أسۍ اَکہِ کمپلیکسہٕ سۭتۍ۔ فار ایگزامپل، اگر مےٚ ییٚتہِ کمپلیکس چھِ دِتھ CrNH3⁶، try positive. اور اَسہِ چھُ یِوان وننہٕ کہِ تُہۍ ؤنِو سا کرومیمس کیٛاہ آسہِ ییٚتہِ ہایبرِڈایزیشن۔ سمپلی کیٛاہ چھِ أسۍ کرٕنۍ کٲم؟ أسۍ لیکھو گۄڈٕ کرومیمٕچ یوٗجوَل الیکٹرانک کنفِگریشن۔ کرومیمٕچ یُس الیکٹرانک کنفِگریشن چھِ، اگر بہٕ آوٹر موسٹ الیکٹرانک کنفِگریشن نِمہٕ اَتھ، یا تِم الیکٹرانن ہٕنٛز کتھ کرٕ بہٕ ییٚتہِ، یِم بانڈنگ منٛز چھِ حصہٕ نِوان، سُہ چھُ 3d5 4s1، that is 3d5 4s1۔ اتھ چھِ یہِ الیکٹرانک کنفِگریشن۔ ناو، وۄنۍ کیٛاہ کرو أسۍ کٲم؟ أسۍ وٕچھو کرومیمس کیٛاہ چھِ ییٚتہِ آکسیڈیشن سٹیٹ۔ اگر أسۍ کرومیمٕچ آکسیڈیشن سٹیٹ کڑو ییٚتہِ، لیٹ أسۍ مانو زن چھِ کرومیمٕچ آکسیڈیشن سٹیٹ X plus, ammonia چھِ اَسہِ پتہٕے، یہِ چھِ neutral ligand, so charge on this ammonia, that is 0، یِم کٔژ چھِ؟ 6 is equal to plus 3۔ چوٗنٛکہِ یِم روٗلٕز چھِ اَسہِ پٔرمٕتۍ، کِتھ کٔنۍ چھِ أسۍ آکسیڈیشن سٹیٹ کڑان۔ چوٗنٛکہِ یہِ چھِ charged complex, so sum of oxidation states of various atoms in a complex, that would be equal to the charge on the complex. سُے لیوٗکھ مےٚ، ییٚمیُک نیوٗ مےٚ X، ammonia 0، چوٗنٛکہِ یِم چھِ 6 ٹایمٕز، تَوَے لیوٗکھ مےٚ ییٚتہِ into 6 is equal to charge on that complex, and that is plus 6. Now X کیٛاہ درٛاو اَسہِ اَتٮ۪تھ؟ پلس 3۔ تَمیُک مطلب گوٚو کرومیمٕچ آکسیڈیشن سٹیٹ یُس یَتھ کمپلیکسس منٛز چھِ اَسہِ، that is plus 3۔ Plus 3 مطلب گوٚو أمۍ چھِ ترٛےٚ الیکٹران لاس کٔرمٕتۍ۔ اگر أمۍ ترٛےٚ الیکٹران چھِ لاس کٔرمٕتۍ، تیٚلہِ ییٚلہِ یہِ ترٛےٚ الیکٹران لاس کرِ، ییٚمِچ الیکٹرانک کنفِگریشن کیٛاہ روزِ؟ گوٚو تَمیُک مطلب گوٚو اکھ الیکٹران کرِ یہِ لاس 4s منٛز، بیٚیہِ کرِ یہِ زٕ الیکٹران 3d منٛز۔ گوٚو تیٚلہِ بنہِ کرومیمس، اچھا، تہٕ وٕچھو أسۍ، کرومیمس بنہِ تیٚلہِ Cr3 positives بنہِ تیٚلہِ electronic configuration, that is 3d، ییٚمہِ منٛز اکھ تہٕ ییٚمہِ منٛز گٔے زٕ، گوٚو 3d3، 4s منٛز روزِ اَتھ 0۔ ناو، اگر أسۍ اَمِکۍ آربِٹلز ہاووکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، 3d5، 4s0۔ ہر کُنہِ منٛز چھِ ییٚتہِ یِمن منٛز یِم d orbital چھِ، یِمن منٛز چھِ اکھ الیکٹران ترٛٮ۪ن آربِٹلن منٛز، ییٚمِکۍ چھِ زٕ یَلَے۔ ناو سی، ییٚتہِ چھِ اَسہِ تھوڑا بہت یُس أسۍ میگنیٹک کرائٹیریا اپلاے کرو، أسۍ کِتھ کٔنۍ ہٮ۪کو اَمِچ ہایبرِڈایزیشن کٔرِتھ۔ چوٗنٛکہِ اگر تُہۍ یہِ کمپلیکس وٕچھِو، یَتھ منٛز چھِ شےٚ امونیا مالیکیوٗل تہٕ اکھ امونیا مالیکیوٗل چھِ زٕ زٕ الیکٹران دِوان۔ تہٕ یِم شےٚ امونیا مالیکیوٗلن ہٕنٛدۍ الیکٹران اکامڈیٹ کرنہٕ خٲطرٕ چھِ کرومیمس پرووایڈ کرٕنۍ تیٚلہِ شےٚ ویکنٹ آربِٹلز۔ چوٗنٛکہِ یَتھ منٛز چھُ آلریڈی اکھ الیکٹران، گوٚو یہِ چھُنہٕ ویکنٹ کِہیٖنۍ، یہِ تہِ چھُنہٕ ویکنٹ کِہیٖنۍ، یہِ تہِ چھُنہٕ ویکنٹ کِہیٖنۍ، گوٚو تیٚلہِ چھِ یہِ ویکنٹ أمِس۔ گوٚو اکھ ہیٚکہِ یہِ استعمال کٔرِتھ، بیٚیہِ ہیٚکہِ یہِ استعمال کٔرِتھ، بیٚیہِ ہیٚکہِ یہِ استعمال کٔرِتھ، گٔے ترٛےٚ۔ چوٗنٛکہِ أمِس چھِ بیٚیہِ ترٛےٚ ضوٚرَتھ، تَمہِ مطلب گوٚو ییٚتہِ نی 4s تہٕ 4p۔ چوٗنٛکہِ ییٚمِس اوس آوٹر موسٹ شیل 4، گوٚو اَتھ منٛز آسن ایس آربِٹلز تہِ اَسہِ، پی آربِٹلز تہِ ایویلیبل، یِم أسۍ استعمال ہٮ۪کو کٔرِتھ کہِ تِم گژھن بانڈنگ منٛز انوالو۔ چوٗنٛکہِ ییٚمِس چھِ شٮ۪ن امونیا مالیکیولن سۭتۍ بانڈ بناوُن، گوٚو یہِ کرِ شےٚ ویکنٹ آربِٹلز پرووایڈ۔ گوٚو اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ گوٚو تیٚلہِ گژھِ ہایبرڈایزیشن آسٕنۍ ییٚتہِ، اگر تُہۍ ییٚتہِ وٕچھِو، d2، d2 sp3۔ تہٕ بے شک چھِ اَتہِ ہایبرڈایزیشن یہِ حظ d2 sp3۔ بیٛاکھ اِمپاٹنٹ چیٖز یُس ییٚتہِ أسۍ یَژھان چھِ یَتھ ڈِسکس کَرُن، چوٗنٛکہِ یِم ترٛےٚ الیکٹران کیٛاہ یِتھَے کٔنۍ روزنا کِنہٕ یِم کَرن پیرِنگ؟ سُے چیٖز چھِ أسۍ ہٮ۪کان زٲنِتھ فرام the magnetic moment. گوٚو اگر أسۍ میگنیٹک مومنٹ ییٚمیُک درٛاو تَمہِ طریٖقہٕ کہِ یہِ ترٛٮ۪ن ان پیئرڈ الیکٹرانن آسہِ ہے، اگر أسۍ تَمے طریٖقہٕ درٛاو، تَمیُک مطلب گوٚو یِم ترٛےٚ الیکٹران چھِ روٗدمٕتۍ یِتھَے کٔنۍ، یِمن درمیان چھِنہٕ پیئرنگ گٔمٕژ کِہیٖنۍ۔ مے بی اگر اَسہِ اَکے الیکٹرانُک میگنیٹک مومنٹ اَتہِ نیرِ ہے ایکسپیرمنٹلی، تَمیُک مطلب گوٚو تیٚلہِ آسہِ ہے یِم الیکٹرانن یَتھ سۭتۍ پیئرنگ کٔرمٕژ۔ چوٗنٛکہِ اَتہِ چھِ اَسہِ نیران بے شک ترٛٮ۪ن ان پیئرڈ الیکٹرانن یہِ میگنیٹک مومنٹ آسہِ تی، تَمیُک مطلب گوٚو تیٚلہِ چھِ یِم ترٛےٚ الیکٹران ایز سچ روٗزمٕتۍ، ییٚتہِ پٮ۪ٹھ چھِ تیٚلہِ ہایبرڈایزیشن منٛز یِم آربِٹلز انوالو گٔمٕتۍ۔ تَمیُک مطلب گوٚو ہایبرڈایزیشن گٔمٕژ d2 sp3۔ نو یِمنٕے سۭتۍ رَلَن وۄنۍ تیٚلہِ امونیا مالیکیول، لیٹ NH3، بیٛاکھ NH3، چلو، یہِ تھاوو أسۍ۔ یہِ بنایہِ اکھ کوآرڈِنیٹ بانڈ، یہِ بنایہِ بیٛاکھ کوآرڈِنیٹ بانڈ، یہِ بنایہِ بیٛاکھ کوآرڈِنیٹ بانڈ، یِتھَے کٔنۍ بنایہِ یَتھ سۭتۍ کوآرڈِنیٹ بانڈ، یہِ بنایہِ یَتھ سۭتۍ کوآرڈِنیٹ بانڈ۔ یِم امونیا الیکٹران چھِ دِوان، تِم ہاوو أسۍ کراسو سۭتۍ، زٕ زٕ الیکٹران دی ہر کانٛہہ امونیا مالیکیول کوآرڈِنیٹ بانڈ بناونہٕ خٲطرٕ۔ اوکے، ناو اگر تُہۍ یَتھ کمپلیکسس منٛز وٕچھِو، تیٚلہِ کٔژ ان پیئرڈ الیکٹران روٗدۍ؟ ترٛےٚ۔ تیٚلہِ گژھِ اَسہِ میگنیٹک مومنٹ آسُن اَمے حساب، تہٕ بے شک چھُ اَمیُک میگنیٹک مومنٹ نیران، یُس أسۍ پتہ چھِ، أسۍ سُہ کڑان by using the formula magnetic moment is equal to under root of n n plus 2 Bm۔ Bm means Bohr magneton۔ n کیٛاہ چھِ ییٚتہِ؟ n چھِ ییٚتہِ number of unpaired electrons۔ Unpaired electrons۔ ییٚتہِ کٔژ ان پیئرڈ الیکٹران چھِ روزان تیٚلہِ؟ ترٛےٚ۔ گوٚو ییٚتہِ روزِ تیٚلہِ میوٗ نیرِ برابر انڈر روٗٹ آف 3، 3 پلس 2۔ سُہ گوٚو برابر تیٚلہِ under root of 3 plus 2 means 5، 5 into 3 گوٚو 15۔ That comes out to be، اگر تُہۍ وٕچھِو، ییٚمہِ ساتہٕ under root of 15، that comes out to be 3.87۔ بے شک چھِ یَتھ نیران اَسہِ میگنیٹک مومنٹ 3.87، ییٚمہِ ساتہٕ أسۍ ایکسپیرمنٹلی وٕچھان چھِ۔ تَمیُک مطلبٕے گوٚو ییٚتہِ چھِ ترٛےٚ ان پیئرڈ الیکٹرانز۔ گوٚو یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان ییٚمِچ ہایبرڈایزیشن کٔرِتھ۔ بیٚیہِ کینٛہہ کمپلیکس کَرو أسۍ ییٚتہِ ڈِسکس۔ تہٕ بیٛاکھ کمپلیکس کَرِ اَسہِ، ییٚمہِ ساتہٕ أسۍ اَمِچ ایگزامپل نِمو أسۍ بیٚیہِ کمپلیکسٕچ، اَمہِ سۭتۍ گژھِ اَسہِ زیادٕ کلیئر کہِ کِتھ کٔنۍ چھِ میگنیٹک کرائٹیریا اَسہِ ہیلپ کران in determining this hybridization۔ ناو وٕچھتو تُہۍ، بیٛاکھ کمپلیکس نِمون أسۍ، that is یَتھ منٛز چھِ أسۍ صرف وٕچھان اَسہِ کِتھ کٔنۍ چھِ میگنیٹک کرائٹیریا ہیلپ کران ہایبرڈایزیشن ڈِٹرمایِن کرنس منٛز۔ تُہۍ بوٗزِو، اَسہِ حظ چھِ اکھ کمپلیکس اکھ FeCN whole 6 3 negative۔ چلو، گۄڈٕنیتھ کَڑو أسۍ ییٚتہِ اَمِچ آکسیڈیشن سٹیٹ۔ لیٹ آیرنٕچ آکسیڈیشن سٹیٹ چھِ x plus ساینایڈٕچ minus 1 آسان into 6 is equal to minus 3۔ So x minus 6 is equal to minus 3۔ X is equal to 6 minus 3, that means x is equal to plus 3۔ So oxidation state یُس آیرنٕچ چھِ اَسہِ یَتھ کمپلیکسس منٛز، that is plus 3۔ ناو آیرنَس لیکھو أسۍ electronic configuration, that is 3d6 4s2۔ اگر أسۍ یَتھ منٛز الیکٹرانز ہاوو by using these orbitals، چوٗنٛکہِ ییٚمِس چھُ لاسٹ شیل 4s، گوٚو اَمیُک مطلب گوٚو اَتہِ آسہِ 4p تہِ، 4d تہِ آسہِ ایویلیبل۔ ناو سی، یَتھ منٛز چھِ أمِس شےٚ الیکٹران اور یَتھ منٛز چھِ زٕ، چوٗنٛکہِ آکسیڈیشن سٹیٹ چھِ أمِس +3، تَمہِ مطلب گٔے أمۍ آسَن ترٛےٚ الیکٹران لاس کٔرمٕتۍ۔ ییٚمہِ ساتہٕ تُہۍ الیکٹران اَمہِ منٛز لاس کرنٲیِو، رِموٗو کٔرِو، تِم چھِ کَڑان تۄہہِ آوٹر موسٹ شیل پٮ۪ٹھٕے۔ زٕ کٔڑِو تیٚلہِ 4s منٛز، ییٚمہِ منٛز اکھ گوٚو، تیٚلہِ روزِ اَسہِ Fe یُس 3+ آسہِ، اَتھ روزِ تیٚلہِ الیکٹرانک کنفیگریشن 3d5 4s0، 4p تہِ 0 اینڈ 4d تہِ 0۔ ناو سی، ناو سی، یَتھ منٛز کٔژ الیکٹران چھِ اَسہِ؟ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ یَتھ منٛز چھُنہٕ کٕہٕنۍ۔ ناو چوٗنٛکہِ اگر تُہۍ یَتھ کمپلیکس بیٚیہِ وٕچھِو، ییٚمِس چھِ شٮ۪ن ساینایڈ لِگینڈن سۭتۍ رَلُن۔ تہٕ شٮ۪ن ساینایڈ لِگینڈن سۭتۍ رَلنہٕ خٲطرٕ چھِ أمِس شےٚ ویکنٹ آربِٹلز پرووایڈ کَرٕنۍ۔ اگر تُہۍ یَتھ وٕچھِو، چوٗنٛکہِ یہِ تہِ چھِ تانۍ ویکنٹ چھِنہٕ یہِ کِہیٖنۍ، یہِ تہِ چھِنہٕ ویکنٹ کِہیٖنۍ، یہِ تہِ چھِنہٕ ویکنٹ کِہیٖنۍ، یہِ تہِ چھِنہٕ کِہیٖنۍ، یہِ تہِ چھِنہٕ کِہیٖنۍ۔ یا چھِ أمِس کَرٕنۍ کٲم، یہِ آربِٹل اکھ، یِم ترٛےٚ گٔے ژور تہٕ یِم منٛز زٕ اَنٕنۍ۔ یا کَرِ یہِ استعمال، گوٚو تیٚلہِ گژھِ sp3d2 hybridisation. یا چھِ أمِس بیٛاکھ چیٖز کَرٕنۍ کٲم، یا چھِ أمِس یِمَن الیکٹرانَن ہٕنٛز گۄڈٕ پیَرِنٛگ کَرٕنۍ۔ یہِ الیکٹران اَنہِ یَتَتھ، یہِ گژھِ پیَر، یِتھَے کٔنۍ گژھِ یہِ پیَر، تہٕ تیٚلہِ گژھن یَتَتھ زٕ d، اکھ s تہٕ ترٛےٚ p، یِتھ کٔنۍ تیٚلہِ گژھِ d2sp3۔ وۄنۍ چھُ سوال، اَتہِ چھا پیَرِنٛگ گژھان کِنہٕ نہ؟ اَتہِ چھا یِم d orbitals استعمال گژھان کِنہٕ یِم d orbitals؟ یہِ لگان چھُ اَسہِ پتہ، ییٚلہِ أسۍ اَمیُک میگنیٹک مومنٹ چھِ وٕچھان۔ ییٚلہِ أسۍ میگنیٹک مومنٹ کیلکولیٹ چھِ کران، اَتھ چھِنہٕ نیران تَتہِ اَکے اَن پیَرڈ الیکٹرانُک۔ مگر ییٚتہِ کٔژ چھِ أمِس نارملی گۄڈٕنیتھ ایویلیبل؟ پانٛژھ۔ تَمیُک مطلب گوٚو، تیٚلہِ آسہِ ییٚمۍ الیکٹرانن کٔرمٕژ یَتھ سۭتۍ پیَرِنٛگ، ییٚمۍ الیکٹران آسہِ کٔرمٕژ یَتھ سۭتۍ پیَرِنٛگ، یُتھ ییٚتہِ اَکُے اَن پیَرڈ الیکٹران روزِ، تہٕ بے شک روزِ اَسہِ تَمے اَن پیَرڈ الیکٹرانُک میگنیٹک مومنٹ یُس اَسہِ میلان چھِ۔ تَمیُک مطلب گوٚو، ییٚمہِ طریٖقہٕ گژھِ تیٚلہِ یُس یَتھ الیکٹرانک کنفیگریشن چھِ، سُہ لیکھو أسۍ ییٚمہِ طریٖقہٕ۔ ناو ییٚمہِ طریٖقہٕ لیکھو أسۍ تیٚلہِ وۄنۍ یہِ، that is Fe3+، تیٚلہِ گژھِ 3d5، مگر یَتھ منٛز یِتھَے کٔنۍ چھِ اَسہِ 4s0، 4p0، 4d تام 0، sp3، d5، 9۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ ایکسپیرمنٹلی وٕچھان چھِ، اَسہِ چھِ اَکے اَن پیَرڈ الیکٹرانک میگنیٹک مومنٹ میلان، تَمہِ مطلب گوٚو تیٚلہِ چھِ گٔمٕژ ییٚتہِ الیکٹرانک پیَرِنٛگ، گوٚو یَتھ منٛز روزان تیٚلہِ زٕ، یَتھ منٛز روزان زٕ، چوٗنٛکہِ یہِ روزِ توتہِ اَن پیَرڈ الیکٹران، گوٚو تیٚلہِ گژھِ ہایبریڈایزیشن، یِم زٕ d، یہِ اکھ s، گوٚو dsp3، sorry, d2sp3۔ أتی گٔے، أتی ہیٚکہِ شٮ۪ن لِگینڈ سۭتۍ بانڈ بنٲیِتھ۔ گوٚو زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ گوٚو ہایبریڈایزیشن گژھِ تیٚلہِ d2sp3۔ تہٕ بے شک چھِ اَتہِ گژھان ہایبریڈایزیشن d2sp3۔ تہٕ ییٚمہِ ساتہٕ d2sp3 hybridisation گژھِ، تیٚلہِ چھِ اَسہِ پتہ کہِ اَتھ آسہِ جیومیٹری اوکٹاہیڈرل۔ تو یِتھ کٔنۍ چھِ اَسہِ اَمِچ جیومیٹری تہِ پتہ لگان۔ تیٚلہِ ہاوکھ أسۍ شےٚ ساینایڈ ایان، یِم بانڈ بناوان۔ زٕ الیکٹران دِنۍ یِم یَتھ منٛز، زٕ الیکٹران دِنۍ یَتھ منٛز۔ یِتھَے کٔنۍ زٕ الیکٹران یِم یَتھ منٛز، دی بیٚیہِ زٕ الیکٹران یَتھ منٛز، دی زٕ الیکٹران یَتھ منٛز۔ گوٚو یِتھ کٔنۍ روزن اَسہِ اوور آل کٔژ الیکٹرانز یَتھ منٛز اَن پیٲرڈ، یِہوٚے اکھ اَن پیٲرڈ الیکٹران۔ تیٚلہِ آسہِ اَتھ میگنیٹک مومنٹ n into n plus 2 Bm، یُس تۄہہِ مےٚ اوٚتام ووٚن۔ گوٚو n چھِ ییٚتہِ اکھ، گوٚو 1، 1 پلس 2، سُہ گوٚو برابر 2 پلس 1 گوٚو 3، گوٚو under root of 3 Bm۔ Under root 3 چھُ اَسہِ نیران برابر، اگر أسۍ وٕچھو، that is 1.732، 732 Bm۔ یِتھ کٔنۍ لَگہِ اَسہِ پَتہ اَمیُک میگنیٹک مومنٹ، that is 1.732، یُس آمُت چھُ وٕچھنہٕ۔ بے شک چھُ یہِ اَمیُک میگنیٹک مومنٹ پریکٹِکلی اَسہِ نیران ایکسپیرمنٹلی 1.73۔ تٔتھی بیسَس پٮ۪ٹھ چھِ أسۍ وَنان کہِ اَمِچ ہایبرڈایزیشن آسہِ تیٚلہِ، ییٚتہِ آسہِ الیکٹران ہٕنٛز پیئرنگ گٔمٕژ، تَمہِ موٗجوٗب آسَن یِم d orbitals ییٚتہِ انوالو آسَن گٔمٕتۍ، تِم آسَن 3ٕکۍ، نہٕ کہِ 4ٕکۍ۔ تَوَے آسہِ ہایبرڈایزیشن یَتھ d2sp3۔ یِتھَے کٔنۍ کَرو أسۍ بیٚکہِ کمپلیکسٕچ کَتھ۔ We have one more complex, that is FeCN whole 4, sorry, whole 6, 4 negative۔ اگر أسۍ اَمِچ آکسیڈیشن سٹیٹ کَڑو، x plus minus 1 into 6 is equal to minus 4, so x is equal to plus 2۔ تیٚلہِ چھِ آیرنس آکسیڈیشن سٹیٹ ییٚتہِ پلس 2، گوٚو اگر پلس 2س منٛز بہٕ اَتھ الیکٹرانک کنفِگریشن لیکھٕ، سُہ یی تیٚلہِ 3d6، that would be 3d6۔ چوٗنٛکہِ زٕ الیکٹران چھِ یَتھ لاس گٔمٕتۍ، گوٚو 4s منٛز روزِ یَتھ تیٚلہِ 0، 4pس منٛز تہِ 0، 4dس منٛز تہِ 0۔ ناو وۄنۍ چھُ سوال، اَتھ منٛز کُس ہایبرڈایزیشن آسہِ گٔمٕژ؟ گۄڈٕ وٕچھو أسۍ یِم d orbital یِم اَتھ چھِ۔ ناو یِم یَتھ شےٚ الیکٹران چھِ، 3d6، گوٚو اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، لایک this, six. اگر یَتھ منٛز یِم تہِ شےٚ ساینایڈ اَیانز یِن، یِم لِگینڈٕس چھِ ایکٹ کران، چوٗنٛکہِ یِم دِن زٕ زٕ الیکٹران، چوٗنٛکہِ یِمو منٛز چھِ تانۍ ایز سچ کٕہٕنۍ اَسہِ ویکنٹ، تیٚلہِ گژھن یِم یوٗجولی گژھٕنۍ یِم شےٚ آربِٹلز ایویلیبل، اکھ، بیٚیہِ یِم ترٛےٚ گٔے ژور، یِم زٕ۔ اگر یِتھ کٔنۍ گژھِ ہا ہایبرڈایزیشن، تیٚلہِ گژھِ ہے اَسہِ میگنیٹک مومنٹ یُن یِمن ژورن ان پیئرڈ الیکٹرانن ہُنٛد۔ مگر أسۍ چھِ وٕچھان، ییٚمہِ ساتہٕ سۄ میگنیٹک مومنٹ چھِ ایکسپیرمنٹلی أسۍ ڈِٹرمایِن کران، اَتھ چھِ میگنیٹک مومنٹ یِوان، that is zero, مطلب یہِ چھِ کمپلیکس ڈایامیگنیٹک۔ سُہ چھُ تیٚلے پاسِبل ییٚلہِ یِمن الیکٹرانن ہٕنٛز پیئرنگ آسہِ گٔمٕژ۔ گوٚو ییٚلہِ الیکٹرانن ہٕنٛز پیئرنگ آسہِ گٔمٕژ، یہِ آسہِ آمُت یَتَتھ، کٔرمٕژ یَتھ سۭتۍ پیئرنگ، یہِ یَتھ سۭتۍ، تیٚلہِ آسہِ بَنیومُت یِتھ کٔنۍ اَسہِ۔ اَتہِ آسہِ نہٕ کٕہٕنۍ ان پیئرڈ الیکٹران روٗدمُت۔ بیٚیہِ گوٚو یہِ 4sُک، تیٚلہِ گٔے 4pٕکۍ ترٛےٚ۔ گوٚو چوٗنٛکہِ أمِس چھِ شٮ۪ن ساینایڈن سۭتۍ رَلُن، گوٚو شیٚیہِ ویکنٹ آربِٹل چھِ أمِس پرٛووایڈ کَرٕنۍ۔ گوٚو اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ گوٚو ہایبرڈایزیشن گژھِ تیٚلہِ یہِ، that is بیٚیہِ d2sp3۔ تہٕ ییٚتہِ یِم ساینایڈس یِن، سٲری ساینایڈ یِم دِن پنٕنۍ الیکٹرانز، چوٗنٛکہِ یِم چھِ، ہر کانٛہہ لِگینڈ چھِ زٕ زٕ الیکٹرانز دِوان۔ اگر أسۍ مونوڈینٹیٹ لِگینڈن ہٕنٛز کتھ کرو، گوٚو تِم زٕ زٕ الیکٹرانز کرن آلویز پیئرنگ، گوٚو یہِ دی یتھ منٛز زٕ الیکٹران، یِتھَے کٔنۍ دی یہِ یتھ منٛز زٕ الیکٹران، یہِ دی یتھ منٛز زٕ الیکٹران، یہِ ہاوون أسۍ، یہِ دی زٕ الیکٹران یتھ منٛز، زٕ الیکٹران یتھ منٛز، یہِ دی زٕ الیکٹران یتھ منٛز۔ اَسہِ کَرو روزِ نہٕ کٕہٕنۍ ان پیئرڈ الیکٹران، تہٕ ایز اے رِزلٹ تہٕ بے شک یُس کمپلیکسس منٛز سینٹرل میٹل آسہِ، أمِس آسہِ ہایبرڈایزیشن d2sp3۔ تَمہِ وجہ سۭتۍ یُس اَتھ شیپ آسہِ، that would be again octahedral۔ چوٗنٛکہِ اَسہِ چھِ پتہ، اگر d2sp3 آسہِ یا sp3d2، then it is octahedral، sp3 تیٚلہِ چھِ ٹیٹراہیڈرل آسان، dsp2 تیٚلہِ چھُ یہِ آسان سکویر پلینر۔ ناو بیٚیہِ اکھ کمپلیکس ایگزامپل دِمو أسۍ۔ بیٛاکھ اکھ کمپلیکس کرو أسۍ ڈسکس ییٚتہِ، that is FeCO5 pentacarbonyl nickel. گۄڈٕنیُکُے پوینٹ ییٚمِچ اگر أسۍ آکسیڈیشن سٹیٹ کرو، let it is X, CO چھُ ہاوان 0 into 5 is equal to 0 because it is neutral, so X is equal to 0. ییٚتہِ چھِ آکسیڈیشن سٹیٹ آیرنٕچ 0۔ گوٚو Fe اگر أسۍ لیکھو electronic configuration 3d6, 4s2, 4p0, 4d0. اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، 4s منٛز زٕ الیکٹران، 4p، 4d۔ Okay, 4d۔ ناو، چوٗنٛکہِ أمِس چھِ پانٛژن کاربن مونوکسائیڈ مالیکیوٗلن سۭتۍ رلُن، یِم لِگینڈ چھِ کران ایکٹ، یِم دِن زٕ زٕ الیکٹران۔ تَمہِ موٗجوٗب چھِ أمِس پانٛژھ ویکنٹ آربِٹلز ییٚتہِ پرووایڈ کرٕنۍ۔ یا چھِ أمِس ویکنٹ آربِٹلز ییٚتے پٮ۪ٹھ، چوٗنٛکہِ یِمو منٛز تہِ چھِنہٕ کٕہٕنۍ ویکنٹ اَسہِ، ییٚتہِ تہِ چھِنہٕ کٕہٕنۍ ویکنٹ، تیٚلہِ چھِ أمِس پانٛژھ ییٚتہِ نِنۍ، یِم ترٛےٚ تہٕ یِم زٕ۔ تہٕ مگر اگر یہِ یِم ترٛےٚ تہٕ یِم زٕ نی، تیٚلہِ روزن اَسہِ أمِس ژور انپیئرڈ الیکٹران۔ ژور انپیئرڈ الیکٹران مطلب تیٚلہِ گژھِ اَسہِ میگنیٹک مومنٹ یِن ژورن انپیئرڈ الیکٹرانن ہُنٛد۔ مگر وٕچھنہٕ چھُ آمُت أمِس یُس میگنیٹک مومنٹ چھُ، that is 0، مطلب یہِ چھُ ڈایمیگنیٹک کمپلیکس۔ سُہ کِتھ کٔنۍ چھُ پاسِبل؟ تیٚلہِ گژھن یِمن الیکٹرانن ہٕنٛز ٲسمٕژ پیئرنگ گٔمٕژ، تیٚلہِ گژھِ نہٕ اَتہِ کٕہٕنۍ انپیئرڈ الیکٹران روزُن۔ سُہ چھُ پاسِبل تیٚلے ییٚلہِ یہِ الیکٹران آسہِ یَتھ سۭتۍ پیئر اپ گوٚمُت، یہِ الیکٹران آسہِ یَتھ سۭتۍ پیئر اپ گوٚمُت، یہِ آسہِ یَتھ سۭتۍ پیئر اپ گوٚمُت، تیٚلہِ آسہِ یِتھ کٔنۍ گوٚمُت ایگزیکٹلی اَتہِ۔ گوٚو 3d یَس منٛز یِم اَسہِ الیکٹرانز چھِ، بیٚیہِ 4sٕکۍ الیکٹران، چلو، بیٚیہِ 4p، یہِ گوٚو 4d۔ گوٚو تیٚلہِ گژھِ آسٕنۍ یِم پیئرنگ گٔمٕژ۔ گوٚو یِم گٔے زٕ، یہِ آسہِ یَتھ سۭتۍ گوٚمُت پیئر اپ، بیٛاکھ آسہِ بیٚکِس سۭتۍ پیئر اپ گوٚمُت، یہِ آسہِ گوٚمُت یَتھ سۭتۍ پیئر اپ، سُے مطلب گوٚو تیٚلہِ روزِ نہٕ اَسہِ انپیئرڈ الیکٹران کٕہٕنۍ۔ گوٚو تیٚلہِ کَرِ یہِ ویکنٹ آربِٹلز پرووایڈ اکھ یِم 3d یُک اکھ، چوٗنٛکہِ أمِس چھُ پانٛژھ سۭتۍ رَلُن، sُک اکھ گٔے زٕ، بیٚیہِ گٔے یِم ترٛےٚ۔ گوٚو تیٚلہِ گژھِ ہایبریڈایزیشن d d sp3۔ چوٗنٛکہِ ییٚلہِ d sp3 hybridisation آسہِ گٔمٕژ، تیٚلہِ چھِ اَسہِ پتہ کہِ تیٚلہِ چھِ آسان geometry that is trigonal bipyramidal. It is trigonal bipyramidal. تہٕ بے شک چھِ اَتھ geometry that is trigonal bipyramidal. گوٚو اَمیُک مطلبٕے گوٚو یِم تہِ وۄنۍ یِم پانٛژھ کاربن مونوکسائیڈ مالیکیوٗل یِن، یِم دِن پانٛژوَے الیکٹران، یُس بہٕ ہاوٕ تۄہہِ ییٚتٮ۪تھ یہِ۔ یِم پانٛژھ کاربن مونوکسائیڈ مالیکیوٗل یِم چھِ، یِم دِن پنٕنۍ الیکٹران پیئرس۔ یہِ دِیہِ یَتھ منٛز زٕ پنٕنۍ الیکٹرانز، یہِ دِیہِ یَتھ منٛز، یہِ دِیہِ یَتھ منٛز، یہِ دِیہِ یَتھ منٛز، یہِ دِیہِ یَتھ منٛز۔ گوٚو یِتھ کٔنۍ ہٮ۪کو أسۍ، اگر اَسہِ میگنیٹک مومنٹ پتہ آسہِ، أسۍ ہٮ۪کو پرڈکٹ کٔرِتھ ہایبریڈایزیشن کیٛاہ آسہِ سینٹرل میٹلٕچ اِن the complex. یِم ٲسۍ کینٛہہ اِمپاٹنٹ ایگزامپل، یِم مےٚ تۄہہِ سۭتۍ ڈِسکس کٔر۔ بیٚیہِ وٕچھو أسۍ، کمنگ یِم لیکچرز آسن، تِمن منٛز کرو أسۍ بیٚیہِ تہِ ڈِسکس، بیٚیہِ تہِ کیٛاہ طریٖقہٕ چھِ، ییٚمہِ سۭتۍ أسۍ یہِ ہایبریڈایزیشن چھِ ہٮ۪کان سینٹرل میٹل ایٹمٕچ کٔڑِتھ کمپلیکسس منٛز۔ یُس تۄہہِ مےٚ اوٚتانی ووٚن، تَتھ منٛز گژھِ آسُن اَسہِ یہِ پتہ کہِ یِم تہِ لِگینڈس چھِ، یِم چھا سٹرانگ فیلڈ لِگینڈس کِنہٕ ویٖک فیلڈ لِگینڈس۔ تَمہِ سۭتۍ تہِ چھِ أسۍ ہٮ۪کان ہایبریڈایزیشن آف سینٹرل میٹل کٔڑِتھ۔ So thank you, dear students. Okay.